پایو بادشاہ، آے ہاے۔ عاشق تہِ اوس، عاشق رسول تہِ اوس۔ کُس؟ محمودِ۔ گۄڈٕ بوٗزتو عاشق کیُتھ اوس، پتہٕ بوٗزتو حکوٗمت کِژھ اوس چلاوان۔ أمِس اوس اکھ غلام اکھ، أمِس اوس محمد بن ایاز ناو۔ محمود غزنویَس اوس غلام، أمِس کیٛاہ اوس ناو؟ محمد بن ایاز۔ ییٚلہِ أمِس آلو اوس کران یہِ بادشاہ، کُنہِ تہِ ساتہٕ کینٛہہ ٲسٕس ضروٗرت لگان، یہِ اوس أمِس ونان سیوٚدُے، "اے محمد بن ایاز، اے ایاز سٕنٛدِ گوٚبرا محمد۔" ییٚلہِ تہِ أمِس کینٛہہ ضروٗرت اوس پٮ۪وان، یہِ اوس أمِس اَمی آیہِ آلو کران۔ اکھ دۄہ بنیو محمد بن ایاز ژاو بادشاہ یوٚت ہسا باتھ روٗمس منٛز۔ کوٚت ژاو؟ تۄہہِ چھا خیال مےٚ کُن؟ کوٚت ژاو؟ باتھ روٗم منٛز پیوٚو أمِس کیٛاہ تام چیٖز ضروٗرت، أمۍ دِژ کرٛٮ۪کھ، "یا ابن ایاز"، یا محمد بن ایاز ووٚنُن نہٕ، أمۍ ووٚن ڈائریکٹ، "یا ابن ایاز، اے ایاز سٕنٛدِ گوٚبرا۔" اوٚتام کیٛاہ اوس وَنُن؟ اے محمد، اے ایاز سٕنٛدِ گوٚبرٕ محمد۔ مگر آز نہٕ محمد کینٛہہ، آز سیوٚدُے، اے ایاز سٕنٛدِ گوٚبرا۔ محمد بن ایاز گوٚو حیران، دوٚپُن، "شاید چھم کیٛاہ تام غلطی گٔمٕژ۔ وُنِس تام أزیُک تام ییٚلہِ تہِ مےٚ یہِ آلو کرنہٕ اوس، تیٚلہِ اوس سیوٚدُے دَپان، اے محمد بن ایاز۔ مگر آز کیٛاہ دٔلیٖل؟ آز کیٛازِ ہیوٚتنم نہٕ ناو؟ آز کیٛازِ دوٚپنم، اے ایاز سٕنٛدِ گوٚبرا؟" حیران گوٚو، پریشان گوٚو، فِکر پیٚیَس، دوٚپُن، "غلطی چھم کیٛاہ تام گٔمٕژ۔" دَپان، ییٚلہِ کانٛہہ بادشاہ چیٖز دیُتُن، یہِ دیُن اوسُس، بادشاہ درٛاو باتھ روٗم منٛز نٮ۪بر۔ عرض کوٚرُن، "حضرت، بے ادبی ما گٔمٕژ کینٛہہ؟ غلطی ما گٔمٕژ کینٛہہ؟ کیٛاہ سا دٔلیٖل؟" دوٚپُن، "تُہۍ ٲسِو وَنان مےٚ دۄہَے ناو ہٮ۪وان محمد بن ایاز، کٔرِتھ ٲسِوم آلو کران۔ آز ووٚنمَم سیوٚدُے ابن ایاز، یہِ کیٛاہ وجہ دٔلیٖل، مےٚ ما غلطی گٔمٕژ؟" دوٚپُن، "نہ، نہ، گوٚبرا، سۄ نہ چھَنہٕ کَتھ، غلطی چھَنہٕ گٔمٕژ کینٛہہ۔" "حضرت، تیٚلہِ کیٛاہ دٔلیٖل؟" دوٚپُن، "بہٕ ہا اوسُس باتھ روٗمَس منٛز بے وضوٗ۔ مےٚ نہ چھُنہٕ برداشی گژھان محمد جیٚیہِ پٮ۪ٹھ بے وضوٗ وَنُن۔" یہ ہے عشق رسول۔ ہزار بار بشویم دہن ز مشک و گلاب، ہنوز نام تو گفتن کمال بے ادبی است۔ مولانا دپان، اگر ساسہِ لٹہِ مُشکہِ گۄلاب سۭتۍ ٲس چھلہٕ، توتہِ چھُ سپدان، توتہِ چھُ سمجھان بے ادبی چون ناو پننہِ زیٚوِ پٮ۪ٹھ انُن۔ واہ واہ۔ چھُ پھٔلراوان دِلن نامے محمد، چھُ مُشکاوان گُلن نامے محمد۔ اللہ صلی اللہ علیہ یا رسول اللہ۔ چھُ شیلان عاشقن دِل ناو بوٗزِتھ، غذا تِہُنٛدُے چھُ بس نامے محمد۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا۔ واہ مشن سائلان چھِ سٲرٕے عبادت۔ ہاے ہاے۔ مشن سائلن چھِ سٲرٕے عبادت۔ لیکھُن ییٚلہِ چھی ہٮ۪وان نامے محمد۔ اللہ صلی اللہ علیہ یا رسول دِلن راحت زبٲنۍ پھیرن تراوٹ۔ ہاے ہاے۔ دِلن راحت زبٲنۍ پھیرن تراوٹ۔ پرُن ییٚلہِ چھُس ہٮ۪وان نامے محمد۔ اللہ صلی اللہ علیہ یا رسول اللہ۔ سلام علیک یا۔ کیٛاہ فرمونس، بہٕ اوسُس بے وضو، برداشت کوٚرُم نہٕ دِلن نامِ نبی محمد زیٚوِ پٮ۪ٹھ اَنُن بے وضو ہٕنٛدِس حالتس منٛز۔ یہِ گوٚو عاشق، ؤنِو سا، یہِ گوٚو۔ أمِس اوس عادت، وٕچھ حکوٗمت چلاوٕنۍ کَتھ چھِ وَنان۔ یِم دوستہِ خۄداے چھِنہ آسان، یِم چھِنہٕ کھوژان، یِم چھِنہٕ گاڈ تھاوان۔ یِمن چھُ گارڈ خۄدا پانے آسان۔ محافظ۔ یہِ اوس راتھ کیُتھ نیران پننِس رعایاہس خبر ہٮ۪نہِ۔ کُس؟ تہٕ یاد تھٲیِو سٲری۔ محموٗد۔ أمِس اوس عادت، یہِ اوس نیران راتھ کیُتھ پننِس رعایاہس خبر ہٮ۪نہِ۔ راتھ کیُتھ۔ دَپان اکھ راتھا بنے، محموٗد غزنوی چھُ درٛاو عصا شریف اتھس کٮ۪تھ، درٛاو پننِس رعایاہس، پننِس مُلکس نظرا دِنہِ دٔچھُن کھووُر، اَتہِ سمکھے نفر تار، یِمو ہیوٚت ژلُن۔ دَپان، آ، ٹھہرِو، ژلان کیٛازِ چھِو؟ تُہۍ کَم چھِو؟ دَپان، أسۍ چھِ ژوٗر۔ أسۍ چھِ؟ دوٚپ، ٹھہرِو، بہٕ تہِ چھُس تۄہے ہیوٗ اکھا۔ ٹھہرِو، بہٕ تہِ چھُس اکھا۔ یِم گٔے خۄش، دوٚپُکھ، ہو، اچھا، بیٛاکھ رلیو۔ یہِ تہِ اَسے ہیوٗ۔ یِہوٚے غلط گوٚو ہُمن تہِ بِچارٮ۪ن۔ ییٚلہِ نہ نبی صٲبن دوٚپ، بہٕ چھُس تۄہے ہیوٗ۔ یِمو دوٚپ، ظٲہرا بنیو سُہ اَسے ہیوٗ۔ تٔمۍ وَنیٛاو بدل چیٖز موٗجوٗب کہِ بہٕ چھُس نہٕ خۄدا کینٛہہ، نہ چھُو تُہۍ خۄدا، أسۍ چھِ کُنی یَتھ منٛز۔ حضوٗرو فرمایا، نہ چھُس بہٕ خۄدا، نہ چھُو، اَتھ منٛز چھُس بہٕ تۄہے ہیوٗ، یعنی نہ چھُس بہٕ خۄدا، نہ چھُو۔ تِمو نیوٗس بدل معنی ژٲرِتھ، دوٚپُکھ، سُہ بنیو اَسہِ ہیوٗ۔ علامہ اقبال دپان، کیٛاہ سپدیو یِمن بے عقلن، یِم نبی کریمس پانس ہیوٗ چھِ نِوان ؤلۍ ؤلۍ بنٲیِتھ۔ علامہ اقبال سمجھاوان، دپان، محمد سرِ وحدت ہے، کوئی رمز اس کا کیا جانے۔ محمد سرِ وحدت ہے، کوئی رمز اس کا کیا جانے۔ ارے شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ رسالت! مسلمانو، محمود غزنوی درٛاو نظر دِنہِ مُلکس خبر ہے۔ یِمو ژوٗرو کیٛاہ دوٚپُکھ، أسۍ چھِ؟ أمۍ دوٚپُکھ، مولوی روم دپان، ہیو، یِمن کیٛاہ روو؟ یِمن چھَنہٕ شیرس تہٕ شیٖرس تگان فرق کرٕنۍ۔ شیرس تہٕ شیٖرس۔ پھیٚرۍ چھِ کُنی، حرف چھِ کُنی، شیٖن یے رے، شیٖن یے رے۔ ہۄتھ تہِ تِتی پھیٚرۍ، پٮ۪ٹھ کنہِ ترٛےٚ گۄڈٕنٮ۪تھ، پتہٕ زٕ، یتھ تہِ پٮ۪ٹھ کنہِ ترٛےٚ، لیکن ہُہ بنیو شیر، یہِ بنیو شیٖر۔ کُنی شکل، کُنی صوٗرت، کُنی حرف، کُنی نۄقطہٕ، کُنی تعداد، لیکن فرق چھِ آسمان زمین۔ شیٖر گوٚو سُہ یُس انسان چھُ کھٮ۪وان، شیر گوٚو سُہ یُس انسانس چھُ کھٮ۪وان۔ یہِ فرق چھَنہٕ اَسہِ تگان فِکرِ۔ أسۍ دَپان بشر تہٕ بشر، ہُہ تہِ گوٚو بشر، أسۍ تہِ گٔے بشر۔ الغرض، دوسرا موضوع مجھے ادھر جانے کی آج زیادہ ضرورت نہیں ہے، تم نے سنا ہوگا میرے خیال سے، لیکن میں تمہیں کچھ آقا کی سنتوں سے مزین کرنا چاہتا ہوں انشاءاللہ الرحمن۔ کریں گے انشاءاللہ الرحمن۔ یتھ مجلس گژھن دۄشوے رنگ لگٕنۍ، عشقِ رسولُک رنگ تہِ، عملِ رسولُک رنگ تہِ انشاءاللہ۔ گژھِ نا لگُن انشاءاللہ؟ امام غزالی رحمۃ اللہ علیہ کیا، محمود غزنوی کیا فرماوان؟ اچھا، ییٚلہِ ژوٗر رُکے، محمود غزنوی اوس بادشاہ، أمۍ چلٲو پنٕنۍ بادشاہت گۄڈٕ۔ یِمو ووٚن، بہٕ چھُس بادشاہ۔ دوٚپُکھ، گۄڈٕ کرو أسۍ اکھ چیٖز، أسۍ ہے ژوٗرِ گژھو کُنہِ جایہِ، اَسہِ زَن نیوٗ سامان ژوٗرِ، نیوٗ کُنہِ جایہِ، اَسہِ زَن لٔج خبر مٲلکَس، سُہ زَن لاریو پَتہٕ ژوٗرَس نِش روزِ أکسٕے نِش سامان، سُہ ژَلہِ، تٔمِس نِش زَن روٗد رۄپیہِ لَچھَس کَرورَس سامان، سُہ ژَلہِ پَگاہ أسۍ کَپٲرۍ ژھانٛڈہون؟ اَدٕ حظ تیٚلہِ کیٛاہ چھُ کَرُن؟ أسۍ تھاوو گۄڈٕ سٲری پَنُن پَنُن ایڈرَس اَکھ أکِس نِش۔ چلو نا بادشاہی دربارُک مزاج، قانون، عقل۔ ہنگ دپان کیٛاہ ما چھُ بادشاہ بنہِ؟ دوٚپنکھ، أسۍ تھاوو گۄڈٕنیتھ، یہِ گوٚو میون ایڈرَس۔ کیٛاہ ووٚننکھ؟ محمود چھُس، کیٛاہ چھُس؟ فلٲنۍ جایہِ چھُس روزان، رٔٹِو۔ یِمن کیٛاہ پتہ بادشاہ کُس؟ لقب دیُتنکھا، کوڈ ناو دیُتنکھا، کیٛاہ دیُتنکھا؟ اچھا، ژٕ وَن سا، بہٕ ہسا چھُس فلٲنۍ روزان، مٲلِس چھُم ناو، روزان چھُس فلٲنۍ جایہِ۔ ژےٚ کیٛاہ؟ یِمو دیُت ساروٕے۔ ییٚلہِ ساروٕے پنُن پنُن ایڈرَس دیُت، محمود غزنویَن روٚٹ یِہُنٛد ایڈرَس، یِمو روٚٹ أمۍ سُنٛد۔ اَمہِ پتہٕ لوٚگ اکھ أکِس وَنُن، ؤنِو سا، کٔمِس کیٛاہ تجرُبہٕ چھُ؟ کٔمِس کیٛاہ خصوٗصیت، کٔمِس کیٛاہ چھُ؟ اکھا ووت، دوٚپُن، مےٚ چھُ خصوٗصیت، بہٕ چھُس ہٮ۪کان مکانس نیٚبٕرۍ کِنۍ کھٔسِتھ۔ ٹھیٖک؟ مےٚ کُن چھا خیال؟ اکھ ژوٗرا ووت، دوٚپُن، مےٚ چھُ خصوٗصیت، بہٕ چھُس ہٮ۪کان مکانس۔ بیٚیہِ دۄہ دوٚپُن، ییٚلہِ أسۍ کھسو، خزانس منٛز چھُ کیٛاہ، مےٚ چھُ مُشکہٕ سۭتۍ فِکرِ تران۔ یہِ چھا مُمکِن؟ چھُ۔ دَپان نہ، اَز ہے ہوٗن بارود یُس رنگ سنگ سڑکو منٛز کڑان چھِ۔ ہوٗنِس یِوان تربیت دِنہٕ، سُہ چھُنہ سامان کڑان۔ ؤنِو سٲری۔ بیٚیہِ کران وۄپھ تٔتی، ییٚتہِ أمِس باسان کینٛہہ۔ ییٚلہِ ہوٗنِس گٔے مُشکِل تربیت، اِنسانَس گژھِ نا تربیت آسٕنۍ؟ گۄڈٕنیُک کیٛاہ ووٚن؟ دوٚیِم کیٛاہ ووٚن؟ مےٚ چھُ مُشُک یِوان کہِ اَتہِ کیٛاہ چھُ، کُس خزانہٕ چھُ، سۄن چھا، چٲنۍ چھا، رۄپھ چھا، لالہٕ جوٲہِرات چھا، رۄپیہِ چھا؟ ترٛیٚیمِس دوٚپُکھ، ژےٚ کیٛاہ چھُے خصوٗصیت؟ دوٚپُن، مےٚ چھُ خصوٗصیت یہِ، ییٚلہِ ہوٗنۍ وۄپھراے کرن، مےٚ چھُ تران پانے فِکرِ یِم کیٛاہ چھِ وَنان۔ ییٚلہِ ساروی پنُن پنُن ووٚن، محموٗدِ غزنویَس دوٚپُکھ، ژےٚ کیٛاہ چھُے؟ دوٚپُن، مےٚ چھُ خصوٗصیت یہِ، اگر أسۍ پھسے، بہٕ ہِلراو دٲر، أسۍ گژھو سٲری رِہا۔ یہِ کُس وَنان؟ ہاے ہاے۔ یِم گٔے خۄش۔ دوٚپُکھ، او ہو، تیٚلہِ نَے چھُنہٕ اَسہِ آز پَروایی کینٛہہ۔ ییٚلہِ أسۍ رِہا تہِ ژوٗر تہِ کَرو، پھسو تہِ، رِہا تہِ گژھو۔ یِم گٔے نا خۄش؟ گژھن نہ حظ خۄش؟ دوٚپُکھ، تیٚلہِ ترٛاوو آز بوٚڑُے پَہَن ڈاکہٕ۔ پھسو تہِ۔ آز ہے یَلہٕ ترٛاوَن وولُے چھُ سۭتۍ۔ فرماوان، یُتھُے دۄشوَے درٛاے، ژوٗر تہِ درٛاے، محموٗدِ غزنوی تہِ چھُ سۭتۍ سۭتۍ پَکان چھِ۔ ہونیو کٔر وۄپھراے۔ ہُمِس أکِس دوٚپُکھ، ہتا یِم کیٛاہ وَنان؟ دوٚپُن، یِم وَنان، اَسہِ سۭتۍ چھُ مُلکُک بادشاہ پَکان۔ دوٚپُس، ٹرینِنٛگٕے فیل۔ دوٚپُن، باورٕ گوٚمُت یہِ، مُلکُک بادشاہ کَتہِ پَکہِ ژوٗرَن سۭتۍ؟ یہِ چھا مانُن لایق؟ دوٚپُن، واللہ بہٕ چھُس حقیٖقت وَنان، میون تُہۍ مٲنۍتو یا مت مٲنۍتو، یِم چھِ یی وَنان، یِمَن سۭتۍ چھُ پَکان مُلکُک بادشاہ۔ دوٚپُکھ، یہِ گوٚمُت باورٕ، ییٚمِس نہٕ کُنِچ پَیی، وۄنۍ درٛامُت ژوٗر کَرنہِ۔ یہِ ترٛٲیِن پنٛنِس حالَس سۭتۍ۔ ییٚمِس أکِس مہارت ٲس ہیوٚر کھسنٕچ، سُہ کھوٚت۔ ییٚمِس مہارت ٲس مُشُک ہٮ۪نٕچ، تٔمۍ ہیوٚت مُشُک۔ سامان روٚٹُکھ، حصہٕ کوٚر یَس، پَتہٕ درٛاے یہِ پانَس۔ ییٚلہِ راتھ گٔے ادا، محموٗدِ غزنویَن أنۍ پنٕنۍ سپاہ سالار بُلٲیِتھ، اَرِ رسان کٔرنَکھ حوالہٕ، فلانی کو پکڑ کے لاؤ، فلانی کو پکڑ کے لاؤ، فلانی کو پکڑ کے لاؤ۔ ییٚلہِ ترٛٮ۪شوَے حٲضِر گٔے بادشٲہی دربارس منٛز، یِمن چھِ تھر تھرات چھکنان، یِم چھِ دٔچھُن کھووُر نظر دِوان، اما أسۍ پھسے، ہُہ کیٛازِ نہٕ نوٚن؟ سوال چھُنا؟ ترٛٮ۪شوَے پھسے، یہِ ژوٗرِم کیٛازِ چھُنہٕ پھسیومُت؟ یِم چھِ دَپان، واے اورَے یی سُہ اَسہِ ترٛاونہ، ییٚلہِ تٔمۍ دَپیو کالہٕ بہٕ نَژناو ریش تہٕ وۄنۍ گژھو یَلہٕ۔ اورٕ چھُنہٕ اَتھے کُنٮ۪ن یِوان، دَپان، بادشاہَن تُل پردٕ تھوٚد رویَس۔ آے ہے، محموٗدِ غزنوی ییٚلہِ پردٕ تھوٚد تُل، یِم گٔے حیران۔ دوٚپُکھ، ہیا، یہِ چھُ سُے یُس کالہٕ اَسہِ سۭتۍ پَکان اوس۔ ہُہ چھُ دَپان، مےٚ دَپیٛاو، مےٚ ووٚن، نہ، بہٕ ہوٗنۍ چھُو یہِ وَنان۔ ہاے، ہاے، ہاے۔ دوٚپُس، ہے، وۄنۍ کر ژٕ صفٲیی۔ ژٕ مہٕ وَن یِم خبرے وۄنۍ۔ وۄنۍ کٔرۍ تو التجایی۔ دَپیٚس، بادشاہ یِمن، أسۍ حظ پھسے، أسۍ حظ گٔے ژوٗر۔ مگر یُس ژےٚ وعدٕ چھُتھ پَنُن کوٚرمُت، سُہ پالکھ نا؟ مےٚ کیٛاہ؟ دوٚپ مےٚ، تۄہہِ چھُنا ووٚنمُت؟ دوٚپنکھ، بالکل میں نے وعدہ کیا ہے، لیکن أکِس شرطس پٮ۪ٹھ کرو بہٕ یہِ وعدٕ، آج کے بعد تم کبھی چوری نہیں کرو گے۔ یِمو دیُت لیکھِتھ، ییٚلہِ لیوٚکھ دستخط کٔرِکھ، بادشاہن کوٚر اشارٕ سرِ شریف سۭتۍ۔ میں نے وعدہ پورا کر لیا۔ یہِ چھُ محموٗدِ، تۄہہِ چھا مےٚ کُن توجہ؟ یہِ چھُ محموٗدِ، أمۍ سٕنٛزٕے کتھ تہِ آیَم یاد۔ أمۍ سٕے چھُ بہٕ غلام محمد بن ایاز، ییٚمۍ سُنٛد مےٚ ہُہ واقعہ بیان کوٚر۔ یہِ چھُم بیان کرُن بدل چیٖزٕ موٗجوٗب، یتھ گمنڈی پھٕٹراونہٕ خٲطرٕ، یہِ جاہ و حشمت ختم کرنہٕ خٲطرٕ، یہِ دِکھاوا تہٕ یہِ ریاکٲری، یہِ بہادری ہُنٛد یہِ ناز ختم کرنہٕ خٲطرٕ۔ یہِ پیوٚو یاد، محموٗدِ غزنویَس چھُ محمد بن ایاز غلام۔ أمِس اوس پیار کران زیادَے پہن یہِ بادشاہ۔ کٔمِس؟ محمد بن۔ أمِس اوس یہِ لول بران زبردست۔ ہُمن باقین غلامن اوس نہٕ یہِ برداشت گژھان۔ گژھِ۔ اگر مول تہِ نیٚچوِس کٲنٛسہِ زیادٕ پہن محبت کرِ، بیٚیِس نیٚچوِس چھُنہٕ یہِ برداشت گژھان کینٛہہ۔ دَپان، بہٕ تہِ نیٚچوٗ چھُس، أمِس کیٛازِ محبت؟ دَپان، ییٚلہِ محمد بن ایاز اوس أمِس زیادٕ پیار محبت کران، اما ہُمن غلامن اوس نہٕ یہِ برداشتے گژھان، یِم ٲسۍ ژۄیہِ بناوان، یِم ٲسۍ أمِس خلاف پالسی بناوان۔ لیکن یِم ٲسۍ دۄہے دۄہے ناکامٕے گژھان۔ اکھ دۄہا بنیو، یِمو بنٲو اکھ پالسی اکھ۔ دوٚپ، ییٚلہِ بادشاہ چھُکھ نا وٕچھان، ییٚمِس چھُنا ہُہ مکان؟ اہن حظ چھُسے۔ دوٚپنَس، أمِس وَن تہٕ دۄہے کیٛاہ کرنہِ ژٕ صُبحٲے توٚت گژھان؟ اہنُو، کرنہِ کیٛاہ چھُ گژھان؟ تُہی ؤنِو۔ دوٚپُس، یہِ حظ چھُ بادشاہی دربار منٛز خزانہٕ نِوان لُٹٲیِتھ، تَتہِ تھاوان جمع کٔرِتھ۔ یہِ کٕمو ووٚن؟ باقیو غلامو کٔر شکایت کٔمِس نِش؟ محمود غزنوی۔ کٔمۍ سٕنٛز شکایت؟ دوٚپُس، یہِ حظ چھُ نِوان خزانہٕ لُٹٲیِتھ، مٲلِکن چھُن بنوومُت۔ یہِ چھُے نِوان لُٹٲے لُٹٲے، تَتہِ چھُے تھاوان جمع کٔرِتھ۔ محمود غزنویَن اوٚن محمد بن ایاس بُلٲوِتھ، ہیو گوٚبرا، تَس آے مکان چھُ کۄنٛزنہِ یوٗرۍ، ییٚلہِ کۄنٛز رَٹہِ بادشاہ، اَتہِ ییٚلہِ غلام جوڑا بُلٲوِتھ، تَس سا نیٖرِو نظر دِیِو، یہِ آسہِ جمع چھُن تھوٚمُت کٔرِتھ تٔمۍ تۄہہِ یوٗرۍ۔ ییٚلہِ گٔے، اَما اَتہِ چھُنہٕ جمع کِہیٖنۍ، اَتہِ چھُ سٲرسٕے مکانَس ژھٲر دِوان، اَتہِ چھُنہٕ کِہیٖنۍ میلان۔ اَہَن توتہِ کینٛژھا، اَہَن حظ، اَہَن حظ بادشاہ، اَکھ بۄکچہِ ہنا حظ اوٚن اورٕ، تَلہٕ حظ یہِ وٕچھ یَتھ منٛز کیٛاہ۔ ییٚلہِ اَتھ بۄکچَس پٮ۪ٹھ کَنۍ گنٛڈٕ ہنا مُژروُکھ، اَمہِ منٛز درٛاے ترٛےٚ چیٖز۔ ژھیٚنمٕژ قمیٖض، پرٛون یزار، ژھیٚنمٕژ چپٕنۍ۔ کٔژ؟ کیٛاہ کیٛاہ؟ قمیٖض، یزار، لیکن ترٛیٚشوَے ژھیٚنمٕتۍ، پرٛٲنۍ مالہٕ گٔمٕتۍ۔ حضرت یُتھُے حظ اوس دَپان، بادشاہن اوٚن غلام بُلٲوِتھ، ہیو محمد بن ایاس، یہِ کیٛاہ دٔلیٖل؟ یہِ کیٛاہ وجہ؟ ژٕ کیٛاہ کرنہِ اوسُکھ اور گژھان؟ دوٚپُن، حضرت، کِہیٖنۍ نہٕ حظ، بس۔ وۄنۍ کیٛاہ چھُو ضروٗرت؟ دوٚپُن، نہ، نہ، دٔلیٖل کیٛاہ؟ ژٕ کیٛاہ کرنہِ چھُکھ دۄہے دۄہے صُبحٲے یوت گژھان؟ کانٛہہ دۄہٕے نَے روزان، ییٚمہِ دۄہ نہٕ ژٕ یوت چھُکھ گژھان۔ دوٚپُن، بادشاہ، وَلہٕ وۄنۍ چھُ یا بوزنٕے۔ آ، وَن جلدی، یِم تہِ بوزناوُکھ، مےٚ تہِ بوزناو۔ بوز بادشاہ، یِمن کیٛاہ دٔلیٖل؟ بہٕ حظ اوسُس صُبحٲے گژھان اوٚت، اَتھ المارِ اوسُس یہِ دروازٕ مُژراوان، اَتھ منٛز ٲسۍ یِم ترٛیٚشوَے پَلو تھٲمٕتۍ، یِمن ہٕنٛز زیارت اوسُس صُبحٲے کران، یِم اوسَکھ وٕچھِتھ صُبحٲے یِوان، اَدٕ اوسُس بادشاہی دربارٕچ کٲم لاگان۔ اہن، یہِ کیٛاہ معاملہ؟ یہِ کیٛاہ قرضہ چھُ یَتھ منٛز؟ دوٚپنَس، بادشاہ بوز، آز چھُس نا وۄنۍ بہٕ بادشاہی دربارُک عزت دار اِنسان، بوٚڑ بارٕ سرمایہ دار بنیوس، بوٚڑ بارٕ دولت مند بنیوس، بوٚڑ بارٕ اعلیٰ اِنسان بنیوس۔ سٲری چھِم عزت کران، سٲری چھِم بجر دِوان، سٲری چھِم وقار دِوان، سٲری چھِم دولت دِوان۔ بوٚڑ بنیوس سرمایہ دار، اہلِ ثروت بنیوس۔ اہن، وۄنۍ کیٛاہ؟ دوٚپنَس، مگر یِم پَلو چھُس وٕچھنہِ گژھان۔ اہن، دٔلیٖل کیٛاہ؟ دوٚپنَس، یِمے چھِم ٲسمٕتۍ تَمہِ دۄہ لٲگِتھ، ییٚمہِ دۄہ یوٚت گۄڈٕنٮ۪تھ چھُس آمُت۔ ہے، ہے۔ یِم چھِم تَمہِ دۄہ لٲگِتھ ٲسمٕتۍ، ییٚمہِ دۄہ گۄڈٕنِکۍ دۄہ یوٚت چھُس آمُت۔ آز چھُم وۄنۍ نٔیی نٔیی لباس بنان۔ اہن، تَمہِ منٛز کیٛاہ چھُے نیران؟ دوٚپنَس، صُبحٲے چھُس یِمن پَلوَن ترٛٮ۪ن نِش، قمیٖض یزارَس تہٕ بوٗٹَس چپنہِ برونٛٹھ کَنہِ بیٚہوان، پَتہٕ چھُس یَتھ نفسَس واز پَران۔ تنہٲیی منٛز واز پران، تنہٲیی منٛز چھُس دپان، ہیو نفسا، یتنا محل وٕچھِتھ گمنڈی گژھی، یتنا بنگلہٕ وٕچھِتھ گمنڈی گژھی، یتنا ماروتی کار وٕچھِتھ گمنڈی گژھی۔ دِیِو نظر، آز ہا چھُکھ سرمایہ دار، لیکن پنٕنۍ حقیٖقت تھاو یاد، ییٚمہِ دۄہ یوٚت آکھ، تَمہِ دۄہ اوسُے یِمے ترٛے چیٖز لٲگِتھ۔ اہن، اَمہِ سۭتۍ کیٛاہ چھُے گژھان؟ دوٚپنَس، اَمہِ سۭتۍ چھِم نہٕ یِم چیٖز کِہیٖنۍ باسان، پنٕنۍ اصلیت چھم یاد روزان تہٕ خدا تہِ چھُم نہٕ مٔشِتھ گژھان کینٛہہ۔ اے میانہِ عزیزو، بس میلاد کا یہی پیغام ہے۔ تۄہہِ چھا وۄنۍ ٲخرتٕچ کامیٲبی ضروٗرت کِنہٕ دُنیہٕچ؟ ؤنِو سا انشاءاللہ۔ ٲخرتٕچ ہا کِنہٕ دُنیہٕچ؟ علمدار چھِ ونان، اوے دپان چھِ، صبح پھلتے رات گیا دا، اتہِ کلو روٗدُ۔ صبح پھلتے رات، اتہِ کلو روٗدُ۔ سنت فرض کر مٲلۍ آدا، جنت اوس نینہِ نادا۔ سنت فرض کر مٲلۍ آدا، جنت اوس نینہِ۔ آے کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ۔ علمدار دپان، یِم دُنیاہس بناون پنُن اصلی گرٕ، یِہنٛز قبر چھِ سیاہ گژھان۔ لیکن یِم آخرتس بناون پنُن اصلی گرٕ، یِہنٛز قبر چھِ منور گژھان۔ خدایا، کرکھ نا سانہِ قبرٕ تہِ منور۔ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ۔ کینٛہہ گٔے صاحبو چانے میں، کینٛہہ گٔے زیرے۔ آے کینٛہہ گٔے صاحبو چانے میں۔ غیرت مسلمانوں، بس اختتامی کلمات بوٗزِو، دنیا کو چاہتے ہو کہ آخرت کو؟ دنیا چھُوا نا گژھان زیادٕ آباد تھاوُن کِنہٕ آخرت؟ مولانا داؤدی چھُنہٕ تۄہہِ یہِ ونان کینٛہہ کہِ تُہۍ بِہِو گۄپھن منٛز، تُہۍ بِہِو غارن منٛز، تُہۍ لٲگِو ژھیٚنمٕتۍ پلو، نہیں۔ بہٕ چھُس دپان تُہۍ چلٲیِو حکوٗمت، لیکن جنت کمٲیِو۔ أکِس مُلکس اوس بادشاہ، أمۍ بادشاہن ییٚلہِ ذِکرِ فِکرِ خۄدا کوٚر، أمۍ دوٚپ، دوٚپُن، یہِ چھُ سورُے غلط۔ ہاں، یہِ چھُ سورُے۔ ژھٕنِن بادشاہ ترٛٲیِتھ، ژوٚل جنگلس۔ دوٚپُن، بہٕ کماوٕ جنت۔ کیٛاہ دوٚپُن؟ ؤنِو حض سٲری۔ بہٕ کماوٕ جنت۔ نیٚچوٗ اوسُس دانا، نیٚچوۍ لیٚچھِس چِٹھۍ اَنا پتہٕ کَنہِ، خط لیوٚکھنَس۔ دوٚپنَس، واے میٛانہِ مالیا، مےٚ پیٚیہِ فِکِر، واے بہٕ کوتاہ بدقسمت چھُس، مےٚ ہیوٚک نہٕ پنُن مول جہنم نِش بچٲوِتھٕے۔ یہِ کٔمۍ لیٚچھِس چِٹھۍ؟ ہُہ کیٛاہ ژھانٛڈِ درٛامُت؟ نیٚچوٗ کیٛاہ چھُ لیکھان؟ مےٚ چھُ، یہِ ہسا یہِ افسوٗس، مےٚ ہیوٚک نہٕ پنُن مول جہنم نِش بچٲوِتھ کینٛہہ۔ دَپان ییٚلہِ مٲلۍ یہِ خط نیٚچوۍ سُنٛد پوٚر، دوٚپُن، اما یہِ نیٚچوٗ کیٛاہ مےٚ فلسفہ وَنان؟ بہٕ جنت کماونہِ درٛاس، یہِ چھُم دَپان ژٕ چھُکھ جہنم کماوان۔ ییٚلہِ نیٚچوٗ بُلٲیِتھ اوٚنُن، دوٚپُن، یہِ کیٛاہ تعلیٖما چھُکھ مےٚ دِوان؟ دوٚپنَس، میٛانہِ بابا، جنت کماوُن نہ چھَنہٕ گۄپھِ منٛز مردانگی کینٛہہ۔ مردانگی چھِ حکوٗمت تہِ چلاوٕنۍ تہٕ جنت تہِ کماوُن۔ تو مسلمانوں، دکان پہ بیٹھ کے جنت کمانا مردانگی ہے۔ راستے گزرتے گزرتے دونوں طرف سے فحاشی، عیاشی، بدکرداری، بے حیائی، اس عیاشی کے اڑے میں بیٹھ کے جنت کمانا بہت بڑا کام ہے۔ تو چھا توجہ مےٚ کُن؟ داؤدیَس چھےٚ رُشوتٕے میلان، یہِ کرِ رُشوتس مخالفت تہِ، رُشوت رٹن والٮ۪ن تہِ کرِ۔ مردانگی چھِ رُشوت میٖلِتھ رُشوت کو چھوڑ دینا۔ توجہ چھا مےٚ کُن؟ امام غزالی رحمت اللہ علیہ حجت الاسلام مکاشفۃ القلوبس اندر روایت درج کران، تٔمِس ظٲلمس، تٔمِس عاشقہٕ سُنٛد سُہ واقعہ، یُس عشقِ مجازی، عشقِ دُنیاوی پتہٕ اوس لوٚگمُت۔ تٔمِس نوجوان صالح لڑکی، ییٚلہِ واریاہ ٲسِس گٔمٕتۍ پتہٕ پھیران پھیران، مکاشفۃ القلوبس اندر لیکھان، حجت الاسلام امام غزالی رحمت اللہ علیہ فرماوان، واریاہ ؤری ٲسِس گٔمٕتۍ پتہٕ پتہٕ پھیران، لیکن أمِس اوس نہٕ موقعہٕ میلان کینٛہہ۔ اکھ دۄہا بنیو یہِ نوجوان صالح لڑکی، یہِ پاک باز، یہِ پاک دامن خاتوٗن چھِ زنہِ ہا گرس منٛز۔ أمِس ظٲلمس لٔج پتہ، یہِ لاریو أمِس دست درٲزی کرٕنۍ۔ ییٚلہِ ہتھٕ دیُن بڑاوُن، أمۍ دوٚپُس، أمۍ نوجوان لڑکی، اے ظالما، ژےٚ وۄنۍ چھُے بے عزتی مےٚ کرنی، نعوذ باللہ۔ تیٚلہِ دارِ کر بنٛد، دروازٕ کر بنٛد۔ ییٚلہِ پتہٕ کرکھٕے گۄناہ مےٚ سۭتۍ زِنا، بد کردٲری کرکھ، بے حیٲیی، فحٲشی کٲم کرکھ۔ توتہِ وٕچھِ نہٕ کانٛہہ، نہ اورٕ زن وٕچھُے کٲنٛسہِ کیٛاہ وَنہِ۔ دَپان، یہِ گوٚو خۄش، دَپان، لڑکی چھِ آمادٕ پانے گۄناہ کرنس پٮ۪ٹھ۔ یہِ گوٚو دارِ دروازٕ بنٛد کران کران، اورٕ آو، بیٚیہِ ہیوٚتُن اَتھٕ بڑاوُن۔ ہاے ہاے، لڑکی ؤژھ یورٕ واپس۔ نیک صالح پاک دامن خاتوٗن۔ دوٚپُن، اَیو نوجوانا، کر دارِ دروازٕ بنٛد۔ آ، مےٚ کٔرۍ سارے دارِ دروازٕ بنٛد۔ دوٚپُن، نادانا، سۄ دٲر کٔرتھا بنٛد، ییٚمہِ دارِ میون خۄدا چھُے وٕچھان، ژےٚ سۄ دٲر گٔیا؟ ہے، ہے، دَپان، یُتھُے أمۍ نوجوان لڑکی یہِ ووٚنُے یوت، نکل جو دل سے جو بات نکلتی ہے اثر رکھتی ہے۔ یہِ ٲس نا دِلٕچ پاک دامن خاتوٗن یہِ ذِکرِ۔ دوٚپنَس، نادان، سۄ دٲر گٔیا بنٛد، ییٚمہِ دارِ میون خۄدا وٕچھان چھُے۔ فرماوُن، أمِس نوجوانس کیٛاہ کرٛٮ۪کھ نیرِ، استغفر اللہ۔ پتھ کُن پیوٚو، موت آو، روح گوٚو قبض، ڈیکس آو لیکھنہٕ، هذا من أهل الجنة۔ دنیا گوٚو حیران، اما یہ بدکرداری کرنے گیا، جنتی کتھ پٲٹھۍ آو لیکھنہٕ؟ آوازِ غیبی آیکھ، صحیح چھُ ونان، لیکن گۄنہٕچ کٲم اتھس منٛز یِنہٕ پتہٕ ترٛاوُن، تیُتھ توبہٕ کوٚرُن، توبہ بھی قبول ہو گئی اور خدا نے بھی اس کو قبول کر کے جنت میں بھیج دیا۔ اللہ تعالیٰ دیٖتن اَسہِ تہِ یِمے توبہٕ۔ عزیزان محترم، بس مجھے جواب دیجیے، اب دنیا کی کامیابی چاہیے کہ آخرت کی کامیابی؟ دنیا میں رہ کے ہمیں جنت کمانی ہے، دنیاوی کاموں میں مشغول رہ کے ہمیں خدا کو راضی کرنا ہے۔ دُنیٲوی کامہِ منٛز محو روٗزِتھ چھُ اَسہِ رٲضۍ کرُن جناب رسول کریم۔ رب العالمین دپان، اولئک هم المفلحون۔ یِمن لوٗکن وۄنۍ خۄدا وۄنۍ کامیاب۔ آہا۔ یِمن چھا کانٛہہ ناکٲمی؟ تِم چھِ دُنیاہس منٛز تہِ کامیاب۔ آ۔ بولیے، تِم چھِ۔ مگر یِم کٕمن چھُ ونان اللہ تعالیٰ کامیاب؟ یِمن کٔژ چیٖز آسن؟ ؤنِو سٲری وۄنۍ۔ کٔژ چیٖز آسن؟ اب سنیے، بس ترجمہ کر کے گزر جائیں گے انشاءاللہ۔ رب العالمین فرمان، فالذین آمنوا به وعزروه ونصروه واتبعوا النور الذي أنزل معه۔ رب دپان، تِم لُکھ چھِ کامیاب۔ آ۔ ؤنِو سٲری۔ یِمن کٔژ چیٖز آسن؟ گۄڈٕنیُک چیٖز، فالذین آمنوا، تِمو لوٗکو یِمو نبی مون۔ واہ، سورہ احزاب۔ تِمو لوٗکو یِمو، وعزروہ، بیٚیہِ کوٚرُکھ حد کھۄتہٕ زیادٕ تعظیٖم۔ کٔژ چیٖز؟ ونصروہ، بیٚیہِ کوٚرُکھ نبی کریٖمس مدد۔ حضوٗرس ما چھُ مدد کرُن؟ حضوٗر دِس دیٖنس کوٚرُکھ مدد۔ نبیَس مدد مطلب گوٚو نبی کریم سٕنٛدِس۔ کٔژ چیٖز آے؟ واتبعوا النور الذي أنزل معه۔ بیٚیہِ کٔرٕکھ اتباع تتھ، یہِ کینٛژھا نبی کریٖمس سۭتۍ آو نٲزِل کرنہٕ۔ کٔژ چیٖز؟ دپان رب، ییٚمِس یِم ژور چیٖز آسن، اولئک هم المفلحون۔ یِمے لُکھ چھِ کامیاب، یِمے لُکھ چھِ۔ ؤنِو حظ، کٔژ چیٖز گژھنس آسٕنۍ؟ مُسلمانو، بسو وا یِم دۄشوے چیٖز۔ گۄڈٕنیُک چیٖز کیٛاہ؟ فالذین آمنوا به، یِمو لوٗکو نبی مون، نبیَس ایمان اوٚن۔ شاباش۔ نبیَس ایمان اَنُن مطلب کیٛاہ گوٚو؟ نبی مانُن۔ شاباش۔ نبی مانُن مطلب کیٛاہ گوٚو؟ ماننس تہِ چھِ زٕ طریٖقہٕ۔ اکھ گوٚو جبرن مانُن، بیٛاکھ گوٚو محبتن مانُن۔ شاباش۔ اکھ گوٚو، اللہ تعالیٰ بچٲیِن، ظُلمس کٔرِن رۄخصت۔ میٲنِس نوجوانس چھِ آز سڑکہِ پٮ۪ٹھ ونان، "رُک جا، مرغا بنا"، بیچارہ بنا لیتا ہے، "لیٹ جا"، لیٹ جاتا ہے۔ "ادھر دیکھ، ادھر نہیں دیکھنا، ڈنڈا پڑے گا۔" ؤنِو حظ سٲری۔ ییٚلہِ حظ ملٹری وول سڑکہِ پٮ۪ٹھ رٹان چھُ، مانان چھا؟ یہِ تہِ گوٚو ماننُے۔ لیکن جبرنا کِنہٕ محبتن؟ تھوڑا سٲری ؤنِو۔ جبرنا کِنہٕ محبتن؟ لیکن نبی کو جب ماننا ہوگا تو جبراً نہیں، محبتاً ماننا ہوگا۔ جس نے نبی کو محبتاً مانا، اسی کا ایمان پورا ہو جاتا ہے۔ مغز قرآن، جان ایمان، روح دین۔ علامہ اقبال فرماوان، مغز قرآن، جان ایمان، روح دین، ہست و بہ رحمت للعالمین، ہست و بہ رحمت للعالمین۔ الغرض، نبی مانُن چھا محبتن کِنہٕ؟ بولیے۔ کمہِ آیہِ محبتن، وہ سن کے گزر جائے۔ دیکھیے، ماننے کا نام کیا ہے؟ ماننا کس چیز کو بولتے ہیں؟ قسم خدا کی، رسول کریم سے وفادارو، آقا نامدار جو غلامو، ماننا بولو، سنو، سنو، ماننا کس چیز کا نام ہے؟ حضرت جابر چھُ کھٔزٕر باغس منٛز کھٔزٕر والان۔ کیٛاہ والان؟ باغس گوٚمُت کٲم کرنہِ، کھٔزٕر کُن موقعہٕ چھُ والنُک، یہِ کھوٚتمُت تھٔزرس کھوٚتمُت کھٔزٕر کُلِس کھٔزٕر والنہٕ خٲطرٕ۔ نبی کریٖمن نیوٗ بٔنۍ کِنۍ تشریٖف۔ ییٚلہِ حضور علیہ السلام بٔنۍ کِنۍ نیوٗ تشریٖف، اما جابرس پیٚیہِ نظر، یہِ کیٛاہ دلیٖلہ؟ جابر رضی اللہ عنہ ژھٕنۍ پٮ۪ٹھے وۄٹھ تہٕ ؤتھۍ پایے شریٖفن تل۔ بٲہمہِ شریٖفن تل ییٚلہِ آیہِ، نبی کریٖمو سنبھولے صحابی کیٛاہ چھُ کران؟ تکلیٖفے واتی، ایٖزاہے واتی، تکلیٖفے گژھی، زخمی ہے گژھکھ، یہِ کیٛاہ چھُ کران؟ بۄن کیٛازِ ژھٕنِتھ ووٹ؟ دوٚپُن، میانہِ حبیٖبا، میون زُو لوٚگ یا فدا۔ ییٚلہِ یپٲرۍ میانہِ باغ منٛز نیرنُے اوسُے، گۄڈَے سوٗزِ مےٚ شیٚچھی، بہٕ کھسہٕ ہا نہٕ کُلسٕے۔ دوٚپُن، ہیو صحابی، اَدٕ ژےٚ کیٛاہ؟ مےٚ بۄنہِ کِنۍ اوس نیرُن، ژےٚ کیٛاہ یَتھ سۭتۍ؟ دوٚپُن، نہ حظ میانہِ حبیٖبا، میون زُو لوٚگ یا فدا، بہٕ اوسُس نا تھزرس، ژٕ اوسُکھ نا بۄنہِ پکان، مےٚ نہ حظ گوٚو برداشٕے، ژٕ روزکھا بۄن تہٕ بہٕ روزٕ ہا ہیوٚر یا رسول۔ لگہِ نَے ژےٚ پایے ماضی بدر یہِ خوٗنہِ جگر۔ لگہِ نَے ژےٚ پایے ماضی بدر یہِ خوٗنہِ جگر۔ اتھ بے کیٖن سیٖنہٕ شوٗبی فدا۔ سر یا رسول اللہ، اتھ بے کیٖن سیٖنہٕ شوٗبی فدا۔ دِلے جانم چپٲری یا محمد، بہٕ وندے گٔے سٲری محمد۔ اللہ۔ وسلم علیک یا۔ عزیزانِ محترم، محبت سان ؤنِو، دَپُن، مےٚ چھُم نا حال گوٚمُت لال چانہِ، مےٚ چھُم نا حال گوٚمُت لال چانہِ، دِلس چھم بے قرٲری یا محمد۔ اللہ۔ وسلم علیک یا۔ گۄڈٕنیُک چیٖز رۄب کیٛاہ بیان کران؟ نبی۔ بولیے۔ ماننُک مطلب کیٛاہ گوٚو؟ نبی کریٖمس محبت کرُن۔ محبتٕے گوٚو مانُن۔ چھا وۄنۍ محبتٕے گوٚو؟ دوٚیِم چیٖز ترجمہ یوت کرٕ بہٕ، بہٕ گُزرٕ انشاءاللہ رحمان۔ مسلمانو، نبی کریم سٕنٛدیو وفادارو، دوٚیِم چیٖز فرماوُن، وعزروہ۔ رۄب نہٕ دپان سیوٚدُے تعظیٖم کینٛہہ، رۄب دپان حد کھۄتہٕ زیادٕ تعظیٖم۔ دوٚیِم چیٖز، نبی کریٖمس حد کھۄتہٕ زیادٕ۔ یِم لوٗکھ گۄڈٕ نبی کریٖمس مانن، بیٚیہِ کیٛاہ کرن؟ کٔژِم چیٖز چھُ؟ حد کھۄتہٕ زیادٕ۔ دپان حد تھٲیِو مُقرر مٲلِس، حد تھٲیِو مُقرر، احترام کٔرِو مٲلِس ماجہِ، مگر حدس منٛز۔ اُستادن چھُو کرُن تعظیٖم، حدس منٛز کٔرِو۔ پیٖرن بُزرگن زِٹھٮ۪ن عٲلمن چھُو کرُن احترام، حدس منٛز روٗزِو۔ لیکن جب نبی کی باری آئے تو حد سے گزر جاؤ۔ ییٚلہِ یہِ حد گُزری تیٚلی چھُ یہِ تعظیٖمِ رسوٗل، نتہٕ حد لوٚگ تیٚلہِ مُقرر کرُن۔ تھوٚد ٲسِو پران سلام۔ شرک۔ ہیو کیٛاہ حظ؟ یہِ حظ گوٚو شرک، بدعت۔ تھوٚد ؤتھِو سلام۔ أسۍ وۄتھان احترامن تھوٚد۔ ؤلِو سٲری۔ أسۍ وۄتھان۔ خۄدایی دپان نبی صٲبُن احترام کٔرِو، مگر حد کھۄتہٕ زیادٕ۔ حد گژھِوٕ نہٕ روزنُے اَتھ۔ ییٚمِس چھُ تھوٚد وۄتھنہٕ سۭتۍ تہِ ژٔری وۄتھان۔ خۄدا دپان حد کھۄتہٕ زیادٕ۔ نبی کریٖمن ہُنٛد تعظیٖمُک ییٚلہِ وقت واتہِ، بولیے، یہِ گژھِ حدٕ نٮ۪بر نیرُن۔ اگر یہِ حدس منٛز روٗد نا، یِم تعظیٖم نہیں ہے۔ مٲلِس ماجہِ، باین، بیٚنٮ۪ن، اُستادن، بُزرگن کٔرِو حدس منٛز، لیکن نبی کی محبت حد سے گزر جائے۔ یہِ گوٚو حد نِش نہٕ گُزرُن۔ جو ہی سلام کا ٹائم، کھڑے ہو کے نبی کی سلام کرتے ہیں۔ اتھ چھِ ونان حد سے نٮ۪بر گزر جانا۔ تو مسلمانو، مےٚ چھُ پنُن عزیٖز یِوان، دپان، مولانا، یہِ کس چھُو تعظیٖم کران؟ دپان، رسوٗلِ کریٖمس۔ دپان، سُہ کتہِ؟ بہٕ چھُس دپان، أسۍ چھِ حٲضِر زانان۔ بولیے۔ أسۍ چھِنہٕ حٲضِر واران۔ حیات النبی صلی اللہ علیہ وسلم، قرآن حدیث سۭتۍ گواہ، نبی کریم چھُ حاضر و ناظر۔ أسۍ چھِ نبی حٲضِر زانان، أسۍ چھِ احترامن تھوٚد وۄتھان سلام کرنہٕ خٲطرٕ۔ دپان وۄنۍ یُس نہٕ ماننٕے چھُس، تٔمِس کیٛاہ؟ بہٕ چھُسا دپان تٔمِس تہِ چھُ تھوٚد وۄتھُن، احترام چھُس کرُن۔ دپان کیٛازِ سا؟ بہٕ چھُسا دپان دٔلیٖل کیٛاہ، ژٕ کیٛازِ کرکھ نہٕ؟ دپان یُس تعظیٖم کرِ تہٕ ییٚمِس کرِ، سُہ گژھِ برونٛٹھ کنہِ آسُن۔ یہِ چھا قانوٗن؟ اللہ ؤنِو سٲری۔ قانوٗنٕے چھا؟ یُس برونٛٹھ کنہِ آسہِ، تٔمِس سۭتۍ کروا تعظیٖم کِنہٕ یُس بمبٕے منٛز آسہِ، أسۍ آسو ییٚتہِ؟ ؤنِو سٲری۔ ییٚلہِ مےٚ یہِ سوال کران، بہٕ چھُس سمجھاوان یورے یورٕ، میانہِ عزیٖزو، خانہ کعبس کُن چھُ کانٛہہ پِشاب کوٚرمُت؟ دپان توبہ، توبہ۔ بہٕ چھُس دپان کعبہ لاکھوں میٖل دوٗر، بے جان چیز دور لاکھوں میل، لیکن یہاں پہ بیٹھ کے کوئی پیشاب بھی ادھر نہیں کرتا۔ شامس بستر نہٕ کوکُن کران کینٛہہ، کھۄر نہٕ کُن کران کینٛہہ۔ ہے عزیزا، کیا وجہ؟ دپان ادھر قبلہ ہے۔ بہٕ چھُس دپان قبلہ اتنا دور، ییٖتیٛاہ سمندر، ییٖتیٛاہ دٔریاو، ییٖتیٛاہ کُلۍ، ییٖتیٛاہ پہاڑ، ییٖتیٛاہ بستی، یوٗتاہ دوٗر قبلہٕ، لیکن کشمیر میں بیٹھ کے تو کعبے بے جان کی تعظیم کرتا ہے۔ ارے، یہ تو کعبہ ہے جو کعبے کا کعبہ ہوگا۔ آج شہنشاہ کا روضہ دیکھو، ارے کعبہ تو دیکھ چکے ہو، کعبے کا کعبہ دیکھو۔ دپس مبارک تس وچھُے ییٚمہِ کعبہٕ چشی، مبارک تس وچھُے ییٚمہِ کعبہٕ چشی۔ بلا شک کعبہٕ چھُے مدیٖنہٕ میں۔ اللہ صلی۔ دپان مدیٖنُک خاک چھُم مےٚ دیٖدن گاش چھُم مدیٖنُک خاک۔ نصیٖبے آسہِ ہم مدیٖنہٕ میں۔ اللہ۔ شفا چھُم دادنٕے مدیٖنہٕ میں، دِیَم دیٖدار کر مہجبیٖن۔ اللہ صلی اللہ علیہ۔ مسلمان، رب العالمین کیٛاہ فرماوان؟ نبی کریمس کٔرِو حد کھۄتہٕ زیادٕ۔ کٔژ چیٖز آے؟ گۄڈٕنیُک چیٖز، نبی مانُن۔ مانُن مطلب حضوٗرن سۭتۍ محبت تھاوُن۔ دوٚیِم چیٖز، نبی کریمس حد کھۄتہٕ زیادٕ۔ ترٛیٚیِم چیٖز تہِ بوٗزتو، حد کھۄتہٕ زیادٕ تعظیٖم۔ تعظیٖم، ؤنِو سٲری۔ حد کھۄتہٕ زیادٕ تعظیٖم۔ تعظیٖمٕکۍ واقعات ییٚلہِ أسۍ بوزناوان بوزناوان گژھو، راتیں دن گزر جائیں گے، لیکن تعظیم رسول کے واقعات کبھی ختم نہیں ہوں گے۔ کیونکہ ساروی صحابو چھِ زندگی گُزٲرمٕژ صرف تعظیم رسولس منٛزٕے۔ ہاں، صحابو گُزٲر سٲرٕے زندگی تعظیم رسولس منٛز۔ کیازِ تعظیم کرنُک حکم اوس بذات خود خداین عطا کوٚرمُت۔ خداین ووٚن شےٚ پرٛٮ۪تھ جایہِ، "اقیموا الصلاۃ۔" اکے لٹہِ ووٚنُن، "اقیموا الصلاۃ"، کٔرِو قٲیِم۔ ییٚلہِ زکاتُک ووٚنُن، دوٚپُن، "وآتوا الزکاۃ"، دِیِو زکات اکے لٹہِ۔ ییٚلہِ ماہِ رمضانُک حُکُم دیُتُن، روزٕ تھٲیِو، "وتصوموا شہر رمضان"، تھٲیِو ماہِ رمضان تہِ۔ ییٚلہِ حج کرنُک حُکُم دیُتُن، "وتحجوا البیت"، کٔرِو حج بیت اللہ اکے لٹہِ۔ لیکن ییٚلہِ نبی صٲبنہِ تعظیٖمُک حُکُم ووت، دوٚپُن، "وتعزروہ"، وتوقروه۔ نمازِ ہُنٛد حُکُم ووٚنُن اَکے لَٹہِ، اوسُن وَنُن، ووٚنُن اَکے لَٹہِ۔ زکوٰۃ ییٚتہِ ووٚنُن اَکے لَٹہِ، حج ییٚتہِ ووٚنُن اَکے لَٹہِ، عبادت ووٚنُن کٔرِو، لیکن اَکے لَٹہِ ووٚنُن کٔرِو عبادت۔ لیکن ییٚلہِ نبی صٲب تعظیٖمُک اَتھ کوٚرُن دۄیہِ لَٹہِ استعمال، تعزروه توقروه، تعزروه توقروه، تعزروه تہِ گوٚو تعظیٖم، توقروه تہِ گوٚو تعظیٖم، یعنی تعظیٖم، تعظیٖم کٔرِو رسول کریٖمس۔ یہِ تعظیٖم کٔمۍ ہیٚچھنٲے؟ ایو، یہِ تعظیٖم آسہِ نہٕ، واللہ دوٚپُن، آواز تہِ تھٲیِو بۄن۔ لا ترفعوا أصواتكم فوق صوت۔ آواز مہ کٔرِو بلند نبی کریٖمس ہیوٚر۔ یہِ تعظیٖم کٔمۍ ہیٚچھنٲے؟ ترٛےٚ ؤنۍتو سٲری۔ ولا بہٕ وَنے، تعظیٖم ہیٚچھنٲے نبی کریٖم خدا۔ نبی کریٖمن سُنٛد تعظیٖم کٔمۍ ہیٚچھنٲے پانے؟ اللہ، اللہ، سورہ بقرہ ییٚلہِ مُژراے، رب العالمین فرماوان، یا ایھا الذین آمنوا لا تقولوا راعنا۔ ہائے، ہائے، ہائے۔ قرآن پڑھیے مسلمانوں، قرآن پڑھیے۔ یہ قرآن مصطفیٰ کا تعارف دے رہا ہے۔ لا تقولوا راعنا۔ خدایا کیا چھُ ونان؟ اے مومنو، راعنا مہ ؤنِو۔ اما یہِ کیٛاہ وجہ دوستو نا مسلمانو؟ پروردگار عالمین صحابہ سمجھنٲومٕتۍ۔ اے نبی جو صحابو، ییٚلہِ نبی کریم سٕنٛز خدمتس منٛز ٲسِو بیٚہان، اگر آواز ٲسِو نہٕ برابر نبی صٲبٕے بوزان کینٛہہ، کانٛہہ کتھ بوزان آسہِ نہٕ گژھان، غلطی چوٗک آسہِ نہٕ گژھان، کانٛہہ کتھ فکرِ آسہِ نہٕ تران کینٛہہ، اتھ ٲسۍ زیو ونان راعنا۔ ادب حض۔ یہِ نہٕ کینٛہہ بیٚیہِ ؤنِو۔ راعنا۔ حضرت رعایت کٔرۍتو۔ ادب حض۔ رعایت کٔرۍتو۔ مینا معنی کیٛاہ گوٚو؟ یعنی بے فرمٲیتو۔ راعنا۔ کیٛاہ چھِ ونان؟ بے فرمٲیتو یا رسول اللہ۔ یعنی اَسہِ بوٗز نہٕ یہِ برابر کینٛہہ، یہِ دۄہرٲیتو دوٚیمہِ لٹہِ۔ اللہ، اللہ۔ زمانہ گوٚو پکان، غٲرو کوٚر یہِ لفظ غلط استعمال۔ کمو؟ دشمنو، کافرو، ابو جہلن، عتبان، شیبان، دشمنو، مشرکو، یہودیو، نصرانیو، أتھۍ لفظس ژور تِمو بدل معنی۔ کتھ لفظس؟ راعنا۔ رے الف، عین زیر، نون الف نا، کیٛاہ گوٚو؟ راعنا معنی کیٛاہ گوٚو؟ رعایت کٔرِو، اَسہِ کٔرِو رعایت۔ مطلب کیٛاہ گوٚو؟ بے فرمٲیی۔ غلط ما لفظ؟ ؤنِو سٲری۔ لیکن دشمنو کوٚر یہِ غلط استعمال۔ یِمو پوٚر راعنا بدلہٕ رائنا۔ ٲنہٕ پتہٕ بڑووُکھ یہِ۔ یا ییٚلہِ بڑووُکھ یہِ بنیو نعوذ باللہ پۄہل۔ راعی معنی گوٚو پۄہل۔ مقصد کیٛاہ نیوٗکھ نعوذ باللہ؟ دوٚپُکھ خدایَن ووٚن نبیَس پۄہل۔ خدا صٲبَن ما ووٚن؟ ترٛا ؤنِو سٲری۔ خدایَن ما ووٚن؟ یہِ کٔمو ووٚن؟ سُہ پننیو ما ووٚن؟ کٔمۍ ووٚن؟ خدا صٲبَن ہسا ووٚن نبی کریٖمَس ژٕ چھُکھ پۄہل۔ پروردگار عالمین سوزِ آیت۔ دَپہِ گٔیو کافرو، مےٚ نا ووٚن أمِس پۄہل کینٛہہ۔ اَمیُک مطلب ہا گوٚو راعینُک یہِ۔ تُہۍ کیٛاہ چھِو غلط معنی ژاران؟ نا، نا۔ دوٚپُن، جو بھی بولے، چاہے دوسرا بولے، اپنا بولے، غیر بولے، کون بولے، اب مجھے برداشت نہیں ہے۔ اے صحابو، اے مومنو، لا تقولوا راعنا۔ آج کے بعد تم بھی راعنا کا بولنا بند کر دو۔ نعرۂ تکبیر! نعرۂ تکبیر! ہا پروردگارا، یِمے سیوٚد ٲسۍ ونان راعنا۔ یِمو یارو نے غلط کریاو استعمال کینٛہہ، یِمن نے نیت بدلیے کینٛہہ، ییٚلہِ ہُمن نادانن نیت بدلے، تِموٕے بدلو یہِ حرف۔ دپان، نا، نا، چاہے کُس تہِ بدلایہِ، مگر مےٚ چھُنہٕ یہِ برداشی وۄنۍ۔ یُس لفظ نبی صٲبس غلط یی استعمال کرنہٕ، یتھ معنی زٕ معنی نیرن، یتھ لفظس زٕ معنی نیرن، اکھ آسٮ۪س رُت تہٕ بیٛاکھ آسٮ۪س بد، وہ لفظ میں نبی کے لیے بولنا برداشت نہیں کرتا ہوں۔ اے صحابہ، آج کے بعد تم بھی راعنا مت بولنا، وقولوا انظرنا۔ ییٚلہِ ہا وۄنۍ ٲسِو ونان، وۄنۍ ٲسۍزیو ونان انظرنا۔ تاج نبی آسہِ کُن وٕچھان۔ راعنا کرنٲیِن بند۔ کٔمۍ؟ تۄہہِ چھا مےٚ کُن توجہ؟ راعنا کرنٲیِن بند۔ کٔمۍ؟ وۄنۍ آو کٕمو غلط؟ کٕمو حض؟ پننیو کِنہٕ وۄپرو؟ پننیو ما ووٚن؟ پننٮ۪ن دوٚپُن، تم بھی مت بولنا، اب مجھے پسند نہیں یہ لفظ۔ اے عزیزانِ محترم، اگر یہِ وۄنۍ ؤنِو انظرنا، وۄنۍ کیٛازِ وَنان انظرنا؟ اے نبی، اَسہِ کُن وٕچھ۔ یہِ ادب کُس ہیٚچھناوان؟ لا ترفعوا اصواتکم فوق صوت النبی۔ پننہِ آواز مہ کٔرِو نبی کریم سٕنٛزِ آوازِ بلند کینٛہہ، لوٚت تھٲیِو آواز۔ یہِ ادب کُس ہیٚچھناوان؟ دپان ییٚلہِ یہِ آیت نٲزِل گٔے نا، حضرت عمر فاروق اوس یِوان ٲسس منٛز کٔنۍ ہٮ۪تھ۔ پتہٕ دوٚپ أمۍ، حضرت، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، کٔنۍ چھُس تھاوان اَمے موٗجوٗب دہنس منٛز، بہٕ دَپان آواز گٔژھٕم نہٕ زورٕ نیرٕنۍ کینٛہہ۔ اَمہِ سۭتۍ چھَم لوٚت آواز گژھان۔ یہ ہے ادب نبی کا، یہ ہے تعظیم میرے حبیب کا۔ تعظیم سننی تو سن جا، حد سے زیادہ تعظیم سننی تو سن جا مسلمانوں، سنتے جاؤ، سنتے جاؤ۔ صحابی نِوان رسول کریم سُنٛد خوٗنِ مقدس۔ حضوٗرن یِوان لبِ شریفس تیٖر، خوٗن ہیوٚن چالوٗ گژھُن، صحابہٕ صفس پٮ۪وان دوٗرے نظرِ، یِوان دوان دوان، تٔلۍ کِنۍ داران ٲس، یۄس تن بۄن آسان ووتمُت، یہِ ہن ترٛٲوٕن ٲسس منٛز، حضوٗر ہُنٛد لبِ شریف رٹان ٲسس منٛز، ژٔشن، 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 ژٔشن گٔے، حضوٗر ہُنٛد لبِ شریف ییٚلہِ یَلہٕ ترٛووُن، خوٗنِ مُقدس اوس رُکیومُت، اَتھ اوس سفیدی نٔنۍ گٔمٕژ۔ دُنیا چھُ وٕچھان شاید ترٛایس اَندَس کُن، لیکن دَپان مےٚ میلے نہٕ کُنہِ جایہِ جاے یورٕ یِکُن بہٕ یہِ ترٛاوٕ ہا، ییٚتہِ ہسا تعظیٖم گژھِ۔ مےٚ دوٚپُس، پیٹ میں تعظیم ہو سکتا ہے۔ فشرب، فشرب، خون مقدس کو پی لیا۔ حکم گژھِ نازل، اے نبی، ییٚمۍ بے ادبی کٔر، نعوذ باللہ، أمۍ خوٗن چیوٚو، أمۍ ما کٔر یہِ غلط کٲم، حرام کٲم۔ نہ، نہ، پایہِ وۄنۍ نبی فرماوان، اے میانیو یارو، تۄہہِ منٛز یُس سکا ارادٕ کران، ان ینظر الی اہل الجنہ، یُس تۄہہِ منٛز دپان بہٕ وٕچھان دُنیاہس منٛز پکوُن، پھیروُن، تھوروُن جوانا، فانظروا الیہ۔ تو آج کے بعد اسی کی طرف دیکھنا، یہ چلتا پھرتا جنتی نوجوان ہے۔ تو صحابہ کے دیوانوں، صحابہ صٲبن ہٕنٛدِ تعظیمُک ییٚلہِ بیان روزو نا کران، کبھی ختم نہ ہوگا، کبھی ختم نہ ہوگا۔ بس ایک واقعہ اور سناؤ۔ رسول کریم صلی اللہ علیہ وسلم مسجد نبویس منٛز بِہِتھ۔ کتھ منٛز؟ ؤنِو حض سٲری۔ دۄدٕ لَسہِ گِلاسا کُس تام کرُن پیش؟ حضرت، یہِ چیٚیتو۔ حضور علیہ السلامو ییٚلہِ دام تار چیٚے، دوٚپُن، وۄنۍ دِمو دٔچھِنۍ کِنۍ۔ دٔچھِنۍ چھُنہ دیُن، لیکن دٔچھِنۍ کِنۍ چھُ 8 وُہُر بچہِ بِہِتھ۔ کٔژ وُہُر؟ یِمن بچن دیٖتو تعلیٖمِ رسول صلی اللہ علیہ وسلم۔ یِم کٔرۍ دُنیٲوی تعلیٖم تیٖتیٛاہ تباہ، تیٖتیٛاہ برباد، اسلام بھول چکے ہیں۔ بہٕ چھُس نہٕ دَپان سٲنۍ بچہِ گژھن نہٕ دُنیٲوی تعلیٖم پرٕنۍ کینٛہہ۔ بہٕ چھُس دُعا کران مُسلمان گژھن اعلیٰ تعلیٖم یافتہٕ بنٕنۍ، مگر یِم گژھِ نہٕ تِم تعلیٖم یافتہٕ بنٕنۍ یِمن اسلام پالُن مُشکل گژھِ۔ یِم گژھِ گۄڈٕ دیٖندار بنٕنۍ، پتہٕ گژھِ دُنیا دار۔ صحیح کِنہٕ غلط؟ عزیزانِ محترم، دپان دٔچھِنۍ کِنۍ چھُ، دپان صدیق اکبرس دِمو، یہِ چھُ کھووٕرۍ کِنۍ۔ بُزرگ اوس، زیُٹھ اوس، أمۍ سٕے اوس حق گۄڈٕنٮ۪تھ دیُن، مگر یہِ چھُ کھووٕرۍ کِنۍ بِہِتھ۔ یپٲرۍ چھُ مےٚ آرڈر کوٚرمُت، رٕژ کٲم ٲسِو۔ ہاے ہاے، پایہِ بوٚڑ نبی، ییٚمِس دی ہے اعتراضا کُس کرٮ۪س؟ لیکن معصوم بچس چھُ سوال کران نبی، اتأذن لی، اتأذن لی ان اعطی ابا بکر؟ ہیو گوٚبرا، مےٚ دِکھا اجازت، یہِ دۄد دِمو گۄڈٕ صدیق اکبرس چنہٕ خٲطرٕ؟ سید المرسلین کٔمِس اجازت ہٮ۪وان؟ کٔژ وُہرِس؟ ہاے ہاے ہاے۔ نبی کریم صلی اللہ علیہ وسلم سوالٕے یوت کران، اے گوٚبرا، مےٚ چھا اجازت، بہٕ دِمہٕ یہِ دۄد کٔمِس؟ گۄڈٕ چیٚیہِ یہِ، پتہٕ دِمو أسۍ یہِ۔ دپان ٹاٹھۍ محبوبا، واے، مےٚ نہ حض اوس نہٕ کانٛہہ اعتراض، اگر یہِ دۄد ژےٚ گۄڈٕنٮ۪تھ چنہٕ بغٲرٕے دِژیاتھ، ییٚمِس خۄش اوسُے تٔمِس دِیَتھ، مگر وۄنۍ بنووُتھ نا پنُن ژھوٚٹ میانہِ حبیبہٕ۔ ہائے ہائے، اب دہن تیرا لگ گیا، اب میں مر بھی جاؤں گا، اس کی طرف کسی کا منہ لگانے نہیں دوں گا۔ رب العالمین دیوبندو کیٛاہ فرمان؟ حد سے زیادہ تعظیم، بولیے حد سے زیادہ، حد سے زیادہ۔ انشاءاللہ رحمان، اگر رب سٕنٛز مرضی ٲس، بیٚیہِ کانٛہہ مجلس اَسہِ اٹینڈ کرنہِ ٲس، اللہ تعالیٰ ہن اگر توفیق دیُت، یِم ژۄشوَے چیٖز کرٕ بہٕ تفصیلی بیٚیہِ تہِ بیان انشاءاللہ رحمان۔ آج اتنا ہی کافی میرے خیال سے، بہت تھکاوٹ بھی ہے، ٹائم بھی بہت ہو گیا۔ کرامن یُس أسۍ مدد منگان چھِ، یہِ مدد چھُ در حقیقت اللہ تعالیٰ سٕے مدد۔ بہٕ دِمہٕ نہٕ تۄہہِ زیادٕ حوالہٕ کینٛہہ۔ تۄہہِ آسہِ پتہ، سعودیہ عربیہن چھُ اکھ قرآن شریف چھپومُت۔ تتھ چھُ دیوبند عٲلمن ترجمہٕ کوٚرمُت، دیوبند عٲلمن تفسیٖر لیوٚکھمُت۔ ترجمہٕ تہِ کوٚرمُت، مگر چھپومُت چھُ غٲر مُقلدو۔ رلے نہٕ دۄشوے۔ ترجمہٕ کوٚر دیوبندیو، تفسیٖر کوٚر دیوبندیو۔ چھپو کٕمو؟ غیر مقلد، یِم اہل حدیث پانس ونان چھِ۔ بنیو نا، یُس تتھ منٛز لیکھِتھ چھُ، سُہ چھُ ہُہُنٛد تہِ اعتقاد، ہُہُنٛد تہِ اعتقاد۔ ییٚلہِ تُہۍ زیادٕ دوٗر گٔژھِو نہٕ کینٛہہ، تتھ پٔرِو الحمد شریفس تشریح۔ کیٛاہ پٔرِو؟ أتھۍ قرآنس۔ یہِ میلوٕ، یہِ چھِ تِمو واتنٲومٕتۍ یوٚت۔ وۄنۍ چھِنہٕ تِم دِوان تِم کینٛہہ، تِمن لٔج وۄنۍ پتہ اَسہِ کیٛاہ چھُ لیوٚکھمُت۔ توٚتام ٲس بِچارٮ۪ن تِمن پَے اَسہِ کیٛاہ چھُ لیوٚکھمُت۔ علمِ غیبس پٮ۪ٹھ تِمو لیوٚکھمُت سورہ تکویرس، وما هو علی الغیب بضنینس۔ دپان نبی کریمس چھُ یہِ کینٛژھا پتھ کُن گوٚو تمیُک تہِ علم، یہِ کینٛژھا قیامتس تام یی تمیُک تہِ علم۔ یہِ چھُ اتھ منٛز لیکھِتھ۔ الحمد شریفس لیکھان، ایاک نعبد و ایاک نستعینس شرح۔ دپان حقیقی مددگار چھُ خدا۔ اگر ہسا کٲنٛسہِ بُزرگس مدد یی منٛگنہٕ، یہِ نیت کٔرِتھ، یہِ چھُ ظٲہری مدد، اصلی مدد چھُ خدا صٲبُن، أمِس نِش تہِ اَسہِ موٗجوٗد۔ دپان یہ مدد جائز ہے، یہ کوئی گناہ نہیں۔ أسۍ تہِ چھِ یی ونان، یُس أسۍ کٲنٛسہِ بُزرگس مدد منٛگان چھِ، یہِ مدد چھُ ظٲہری مدد، مجٲزی مدد، حقیقی مدد چھُ ذاتِ پاکِ حضرت اللہ۔ لیکن رب چھُنہٕ بذاتِ خود مدد کران کینٛہہ، اللہ تعالیٰ چھُ بندن ہٕنٛدۍ ذٔریعہٕ مدد کرناوان۔ نبی سٕنٛدۍ ذٔریعہٕ چھُ کرناوان بذریعہ معجزٕ، ولی سٕنٛدۍ ذٔریعہٕ چھُ کرناوان بذریعہ کرامت۔ روٗد سوال، کانٛہہ ما کرِ اعتراض، کرامت تہٕ معجزٕ چھُ توٚتُے تام، یوٚتام تُہۍ دُنیاہَس منٛز۔ فتاوا دیوبند چھِ کِتاب اکھ، کیٛاہ؟ اتھ منٛز چھِ لیکھان یِم فتوا، دپان نبی سُنٛد معجزٕ تہٕ ولی سٕنٛز کرامت، یِتھ پٲٹھۍ یِمن دُنیاہَس منٛز اختیار یِمن پٮ۪ٹھ چھُ، قبرن منٛز تہِ چھُ یِمن یِتھے پٲٹھۍ اختیار یِمن پٮ۪ٹھ۔ یعنی یِتھ پٲٹھۍ یِم معجزٕ تہٕ کرامت ہٮ۪کان چھِ دُنیاہَس منٛز ہٲوِتھ، یِتھ پٲٹھۍ ہٮ۪کن یِم قبرِ شریفس منٛز تہِ معجزٕ تہِ تہٕ کرامت تہِ ہٲوِتھ۔ تۄہہِ چھا توجہ مےٚ کُن؟ یُس یِمن خداین معجزٕ تہٕ کرامت دِژمٕژ چھِ، أتھۍ معجزس تہٕ أتھۍ کرامتس چھِ أسۍ مدد یِمن منٛگان۔ تتھ چھا توجہ چھا مےٚ کُن؟ بس یہ ہے ہماری غرض۔ باقی چھِ أسۍ تہِ تھاوان یِہوٚے خیال، یِم تہِ چھِ محتاج الی اللہ، یِم چھِ سٲنۍ وسیلہٕ، یِم چھِ سٲنۍ ذٔریعہٕ۔ خدا ہے پانے ہیٚچھناوان، ولو انہم اذ ظلموا انفسہم جاؤک۔ تاکہ نبیا، اگر یِم پننِس پانس ظلم کرن، یِم یِیِن سا ژےٚ نِش۔ فاستغفر اللہ، خدایس منٛگن معٲفی، خدایس منٛگن معٲفی، مغفرت میلٮ۪کھ نا۔ واستغفر لهم الرسول، اے نبی، اب تو بول، ان کو معاف کرنا کہ نہیں کرنا ہے؟ تو بولے گا تو میں معاف کروں گا۔ بنیو نا وسیلہٕ؟ اَسہِ کٔمِس کُن کوٚر رجوع؟ رسول کریمس کُن۔ خدایس کوٚر کٔمۍ رجوع؟ نبی کریمن۔ أسۍ کرو اولیاء کرامن کُن رجوع، یِم کرن کٔمِس کُن رجوع؟ یِم چھِ نائب رسول۔ اگر غریب مدینس ہیٚکن نہٕ گٔژھِتھ کینٛہہ، یِہنٛدِ باپتھ چھِ نائب رسول محبوب العالم بابا داؤد خاکی، ان کی بارگاہ میں جائیں گے انشاءاللہ۔ سنیے، بابا داؤد خاکی رحمت اللہ علیہ لیکھان، أسۍ کیٛاہ ہٮ۪کو یِمن ہٕنٛز عظمت پرٛزنٲوِتھ؟ سون گوٚو بوٚڑ، سلام علیکم، درٛاے۔ محبوب العالمس متعلق لیکھان بابا داؤد خاکی رحمت اللہ علیہ، لیکھان ورد المریدینس اندر، لیکھان میون پیٖر اوس نیران کوہ ماران پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ علمدار سٕنٛز قبرِ ہٕنٛز زیارت کرنہِ اوس گژھان ژرارِ شریف۔ اَسہِ چھُ گۄڈَے منع کران گژھوا کِنہٕ نہٕ، أسۍ لٔگۍ أتھۍ پتہٕ۔ محبوب العالم کتہِ نیران؟ کوٚت؟ علمدارن اوس بظٲہِر تشریف نیومُت، محبوب العالمن اوس نہٕ وُنہِ بظٲہِر تشریف نیومُت۔ یہِ اوس نیران اتہِ سفر کرنہِ کوٚت؟ بابا داؤد خاکی لیکھان، واللہ، پننیو کنو اوسُس بوزان، پننیو أچھو اوسُس وٕچھان، بہٕ اوسُس پیٖرس پتہٕ پتہٕ آسان۔ پیٖر اوس علمدار سٕنٛزِ قبرِ پٮ۪ٹھ گژھان، تٔمِس سۭتۍ اوس تِتھے پٲٹھۍ کتھ کران، یِتھ پٲٹھۍ زِندٕ انسانس سۭتۍ کتھ چھِ۔ نعرۂ تکبیر! بہرحال، یِم چھِ اَسہِ آز برونٛٹھ 1400 ؤری پٮ۪ٹھ واقعات، یہ آج کی بات نہیں ہے۔ یہِ چھُ اَسہِ پنُن عقیٖدٕ، یہ انشاءاللہ عقیدہ قائم و دائم رہے۔ لیکن عقیٖدٕ چھُ یِہوٚے، یِم خۄداے سٕنٛدۍ ولی، یِم چھِنہٕ خۄدا کینٛہہ، یِم چھِ ولی خدا، بندے خدا، یِمن چھُ خۄدایَن طاقت عطا کوٚرمُت، تَمے طاقتہٕ کہِ ذٔریعہٕ چھِ أسۍ یِم عنایات۔ تَمہِ مزید چھُ ییٚتھس سہ ماہی صوت الاولیاء میگزین اکھ، یُس أسۍ تحریک صوت الاولیاء جموں و کشمیر کہِ طرفہٕ کران چھِ۔ یتھ منٛز چھِ علماء کرامن ہٕنٛدۍ بہترین موضوعات آسان، رٕژ رٕژ کتھٕ آسان، دینی کتھٕ، معاشرس متعلق۔ از چھِ شرابٕچ خرٲبی چھِ کۭژاہ، امیُک اکھ اہم موضوع شاہ ہمدانس متعلق چھُ، تصوفس متعلق چھُ۔ بیٚیہِ چھُ یتھ منٛز اکھ خاص ٹاپک، سُہ چھُ یہِ صدام حسینن یُس ٲخری پیغام دیُت جیلس منٛز قوم کہِ نام، سُہ اوس عربی پٲٹھۍ، تتھ چھُ ٹرانسلیٹ۔ آرزو چھُم مےٚ سیٖنَس بہٕ تہِ گژھٕ۔ لگس رویہِ حسیٖنَس بہٕ تہِ گژھٕ۔ مدیٖنَس یا نبی سلام علیک یا رسول سلام علیک یا حبیب سلام علیک صلوات اللہ علیک صلوات اللہ علیک صلوات اللہ علیک۔ دٲدۍ دِلہٕ کہِ بابا سیٖنہٕ دۄد وٕچھم حال بے محرم بہٕ تہِ گژھٕ مدیٖنَس یا نبی سلام علیک یا رسول سلام علیک یا حبیب سلام علیک صلوات اللہ علیک صلوات اللہ علیک صلوات اللہ علیک۔ بی بی یا رسول اللہ عمل کینٛہہ چھم نہٕ پانس، واہ لوٚگمُت بہٕ بدکارس، مگر چھُس انتظارس بہٕ تہِ گژھٕ مدیٖنس یا نبی سلام علیک یا رسول سلام علیک یا حبیب سلام علیک صلوات اللہ علیک صلوات اللہ علیک صلوات اللہ علیک۔ آج وہ تشریف لایا جس نے روتوں کو ہنسایا، جس نے جلتوں کو بجھایا، جس نے گرتوں کو اٹھایا۔ یا نبی سلام علیک، یا رسول سلام۔